طلبہ، أسۍ ٲسۍ پران راتھ نحوس مرفوعات۔ چوٗنٛکہِ مرفوعات کٔژ چھِ؟ ٲٹھ۔ کٔژ چھِ؟ ٲٹھ۔ یِمو ٲٹھو منٛز چھُ اَسہِ گۄڈٕنیُک اکھ پرُن فاعل۔ مرفوعات چھِ ونان تِمن اسمان یِمن پٮ۪ٹھ زن پیش یِوان چھُ، تِمن چھِ ونان مرفوع۔ یِمن یتھ پٮ۪ٹھ پیش یی، تتھ چھِ ونان مرفوع۔ اور تِمو مرفوعات چھِ ٲٹھ، تِموٕے ٲٹھو منٛز چھُ گۄڈٕنیُک اکھ فاعل، یتھ زن ہمیشہِ یِوان چھُ پیش۔ ہمیشہِ اتھ کیٛاہ یِوان؟ پیش ٲخرس پٮ۪ٹھ۔ فاعل کتھ چھِ أسۍ ونان؟ فاعل چھِ أسۍ ونان تتھ اسمس، وہ اسم، سُہ اسم یتھ کُن، جس کی طرف فعل یا شبہ فعل کی نسبت کی گئی ہو۔ یعنی سُہ اسم یتھ کُن فعلٕچ یا شبہ فعلٕچ نسبت آسہِ گٔمٕژ۔ یا ونو أسۍ یِتھ پٲٹھۍ، اس کے ذریعے، اس اسم کے ذریعے، اس اسم کے ذریعے فعل وجود میں آیا ہو۔ یعنی امی سۭتۍ چھُ یِوان یہِ فعل وجودس منٛز۔ مثال کے طور پر اگر أسۍ ییٚتھس لیکھو قام، قام گوٚو کھڑا ہوا، وٲکۍ من۔ اتھ قامس امہِ پتہٕ لیکھٕ بہٕ زید، قام زید۔ یُس یہِ قام چھُ کھڑا گژھُن ییٚمِس زید سٕنٛدِ خٲطرٕ، ییٚلہِ یہِ زید چھُ، تیٚلی چھُ أمۍ سُنٛد کھڑا گژھُن ثٲبت۔ أتھۍ چھِ أسۍ وَنان، فاعل چھِ وَنان تَتھ، ییٚمہِ کہِ وجہ سۭتۍ، ییٚمہِ سٕنٛدِ وجہ سۭتۍ فعل وجوٗدَس منٛز چھِ یِوان، یا شبہ فعل، قیام۔ سمجھ آوا؟ قیام۔ یہِ چھُ تھاوُن یاد، قیام زید۔ یِتھَے پٲٹھۍ ووٚن مےٚ تۄہہِ، سُہ فاعل چھُ وَنان تَتھ اسمَس، ییٚمہِ سٕنٛدِ ذٔریعہٕ کانٛہہ فعل وجوٗدَس منٛز یِوان چھُ۔ اور اَتھ فعلَس چھُ ہمیشہِ یِوان پیش۔ اَتھ فعلَس چھُ ہمیشہِ یِوان پیش۔ یہِ گژھِ تھاوُن یاد۔ وۄنۍ چھِ کینٛہہ قاعدٕ یِم زَن چھِ اَسہِ، تِم چھِ تھاوٕنۍ یاد اَتھ فعلَس مُتعلِق۔ قاعدٕ نمبر 1۔ فاعل آسہِ تۄہہِ فِکرِ توٚرمُت، کٲم کرن وول، سِمپلی کٲم کرن وول۔ اگر نہٕ کٲم کرن وول آسہِ، تٔمۍ سٕنٛز کٲم یی نہٕ تیٚلہِ اَسہِ سمجھ کینٛہہ، ییٖتِس کالس نہٕ کٲم کرن وول گۄڈٕنیتھ آسہِ۔ کٲم کرن وٲلِس چھِ أسۍ وَنان، یہِ ہسا گوٚو فاعل۔ سمجھ آوا؟ یِتھَے پٲٹھۍ چھُ قاعدٕ نمبر 1، گۄڈٕنیُک یُس زَن چھُ دَپان، فاعل ہسا چھُ ہمیشہِ آسان مرفوع۔ فاعل چھُ آسان ہمیشہِ کیٛاہ؟ مرفوع، یعنی زَن کہِ فاعلس چھُ ہمیشہِ آسان پیش۔ یہِ چھُ تھاوُن یاد۔ اور اَمہِ پتہٕ چھُ تھاوُن یاد یہِ کَتھ کہِ فاعل چھُ آسان کُنہِ ساتہٕ اسمِ ظٲہِر اور کُنہِ ساتہٕ چھُ آسان یہِ اسمِ ظٲہِر یا کُنہِ ساتہٕ چھُ آسان یہِ ضمیٖر۔ کیٛاہ چھُ آسان؟ ضمیٖر۔ یعنی اسمِ ظٲہِر مطلب گوٚو بذاتِ خود چھُ یہِ آسان پانہٕ ظٲہِر اَتھس کٲم کرنہٕ وقتہٕ، یا چھُ آسان یہِ ضمیٖر کِس صوٗرتس منٛز۔ ضمیٖر کِس صوٗرتس مطلب گوٚو أمۍ سُنٛد لفظ چھِ أسۍ استعمال، سُہ ضمیٖر کران أسۍ، یُس زن أسۍ انسٹیڈ آف ناوُن، اسمہٕ بدلہٕ استعمال کران چھِ۔ یہِ چھُ تھاوُن یاد۔ اور اتھ ضمیٖرس منٛز یا تہِ ہیٚکہِ کُنہِ ساتہٕ یہِ ضمیٖرِ بارز ٲسِتھ، ضمیٖرِ بارز ٲسِتھ، یا تہِ ہیٚکہِ کُنہِ ساتہٕ یہِ ضمیٖرِ مستتر ٲسِتھ، مستتر ٲسِتھ۔ ضمیٖرِ بارز چھِ أسۍ تَتھ ضمیٖرس وَنان یُس زَن نوٚن آسہِ، یُس زَن کیٛاہ آسہِ؟ نوٚن آسہِ۔ اَمِچ مثال چھِ لیکھِتھ، كتبت بالقلم، كتبت بالقلم، میں نے قلم سے لکھا، قلم کی مدد سے لکھا۔ یُس با چھُ اَتٮ۪س، یہِ چھُ للاستعانہ، مددٕ خٲطرٕ آسان آمُت اَتٮ۪س۔ سُہ چھُ الگ کَتھ، ییٚلہِ أسۍ اِنشاءاللہ ڈِٹیل پَرو حرفَن ہٕنٛز، تَمہِ گٔڑۍ وَنہٕ بہٕ یہِ تۄہہِ۔ ییٚتہِ ییٚتٮ۪س تا چھُ، یہِ تا چھُ ضمیٖرِ بارز۔ کیٛاہ چھُ؟ ضمیٖرِ بارز۔ گوٚو نوٚن ضمیٖر، نوٚن ضمیٖر۔ اور یا چھُ یہِ ہٮ۪کان فاعل کُنہِ ساتہٕ ٲسِتھ ضمیٖرِ مستتر کِس صوٗرتس منٛز، یعنی پوشیٖدٕ۔ اگر أسۍ وُنہِ وَنو مثال کے طور پر زید نصر، پتہٕ لیکھوس یورٕ عمرن۔ ییٚتھس چھُ چوٗنٛکہِ یتھ نثارہس منٛز ضمیٖر پوشیٖدٕ، یُس زن ہُوا چھُ، سُہ ہُوا چھُ گژھان تَمیُک مرجع، أتھۍ چھُ زید، لہذا چھِ تَمہِ گٔڑِ اَتھ أسۍ وَنان، یہِ ہسا چھُ ضمیٖرِ مستتر، پوشیٖدٕ۔ ییٚلہِ أسۍ نوٗن چھِنہٕ کَڑان، اَتھ منٛز چھُ ضمیٖر، سُہ گوٚو ہُوا پوشیٖدٕ۔ یہِ چھُ تھاوُن خاص خیال۔ اَتھ صوٗرتَس منٛز چھُ ہٮ۪کان یِتھ فاعل، یعنی کُنہِ ساتہٕ یی اسمِ ظٲہِر، کُنہِ ساتہٕ آسہِ ضمیٖر، کُنہِ ساتہٕ آسہِ یہِ ضمیٖرِ بارز، نوٗن ضمیٖر، کُنہِ ساتہٕ آسہِ ضمیٖرِ مستتر، پوشیٖدٕ ضمیٖر۔ یِم چھِ تھاوٕنۍ اَتھ منٛز یاد۔ اَمہِ پَتہٕ چھِ قواعد اَسہِ، ییٚمہِ گَرِ یہِ نوٗن آسہِ، تیٚلہِ کیٛاہ کَرو؟ ییٚلہِ یہِ پوشیٖدٕ آسہِ، تَمہِ گَرِ کیٛاہ کَرو؟ سمجھ آوا؟ گۄڈٕنیُک قاعدٕ وٕچھو أسۍ اَتھ مُتعلِق۔ ییٚلہِ فاعل اسمِ ظٲہِر آسہِ، ییٚلہِ فاعل اسمِ ظٲہِر آسہِ، اسمِ ظٲہِر مطلب گوٚو نوٗن نہٕ آسہِ۔ ییٚلہِ فاعل اسمِ ظٲہِر آسہِ، نوٗن نہٕ آسہِ، فاعل گژھِ ہمیشہِ مفرد اَنُن۔ فاعل ہمیشہ مفرد ہی آتا ہے۔ فاعل چھُ ہمیشہِ کیٛاہ یِوان؟ مفرد یِوان۔ مثال دِمو أسۍ ییٚتھس، قام، قام رجل، قام رجل یا رجلان یا رجال۔ سمجھ آوا؟ یتھ منٛز چھُ تھاوُن یاد تۄہہِ۔ ییٚمہِ گٔڑِ أسۍ یہِ وٕچھو، ییٚلہِ زن فاعل گۄڈٕنیتھ چھُ، اَمہِ پتہٕ چھُ فاعل، فاعلس چھُ پیش سمپلی۔ اَمہِ پتہٕ چھِ تثنیہ، چوٗنٛکہِ اسمِ ظٲہِر فاعل چھُ، اَتھ چھِ تثنیہ رجلان، یہ دو مرد۔ مگر یہِ چھُ اسمِ ظٲہِر، توے موٗجوٗب اوٚن اَمہِ گٔڑِ تہِ اَسہِ قام رجلان۔ اگرچہِ یہِ جمع چھُ، مگر تیٚلہِ تہِ اوٚن اَسہِ قام رجال، قام رجال۔ یعنی ییٚلہِ زن فاعل اسمِ ظٲہِر آسہِ، نوٗن نہٕ آسہِ، کٲم کرن وول، تَمہِ گٔڑِ ٲسۍزیو فاعل ہمیشہِ واحد یعنی مفرد اَنان۔ تیٚلہِ ٲسۍزیو فاعل ہمیشہِ کیٛاہ اَنان؟ مفرد اَنان۔ سمجھ آوا؟ اور اگر زن فاعل ضمیٖر آسہِ، فاعل کیٛاہ آسہِ؟ ضمیٖر آسہِ، تیٚلہِ چھُ فاعل اور فاعل میں مطابقت ضروری ہے، ضروری ہے۔ یعنی ییٚلہِ زن فاعل ضمیٖر آسہِ، تیٚلہِ پزِ فاعل تہِ تیُتھُے اَنُن یُتھ زن فاعل آسہِ۔ مثال کے طور پر اگر أسۍ ضمیٖر کِس صوٗرتس منٛز نِمو، أسۍ دَپو الرجل، الرجل قام، الرجل قام۔ سمجھ آوا؟ یا ونو أسۍ الرجلان، الرجلان قاما، یا الرجال، الرجال قاموا۔ یتھ کُن چھِ مثال کُن نظر۔ ییٚلہِ اَسہِ فاعل اوٚن، مگر بصورتِ ضمیٖر، بصورتِ ضمیٖر، یتھ قامس منٛز چھُ پوشیٖدٕ ہوا، یُس زن فاعل بنان چھُ، یُس زن فاعل بنان چھُ۔ اور اَسہِ اوٚن فاعل، یُس اَسہِ فاعل اوٚن، تیُتھُے اوٚن اَسہِ فاعل، تیُتھُے اوٚن اَسہِ فاعل تہِ۔ یعنی فاعل اوٚن واحد، فاعل تہِ اوٚن واحد۔ یِتھَے پٲٹھۍ اگر فاعل اوٚن أسۍ، فاعل چھِ ییٚتھس ضمیٖر، یِتھ پٲٹھۍ اَسہِ ییٚتھس اوٚن ہما، یِتھَے پٲٹھۍ اوٚن اَسہِ قاما۔ یِتھ پٲٹھۍ ییٚتھس اوٚن ہم، یِتھَے پٲٹھۍ اوٚن قاموا۔ یعنی اگر زن فاعل آسہِ ضمیٖر، تَمہِ گَرِ چھُ فاعل تہِ تیُتھُے اَنُن اور فاعل تہِ چھُ تیُتھُے یِوان۔ یہِ چھُ تھاوُن بیٛاکھ قٲیدٕ یاد۔ اگر اسمِ ظٲہِر آسہِ، تیٚلہِ چھُ فاعل واحد اَنُن۔ فاعل تُہۍ کِتھ پٲٹھۍ أنِو، واحد أنۍتو، تثنیہ أنۍتو، جمع أنۍتو، تَتھ منٛز چھَنہٕ کانٛہہ تہِ پرابلم گژھان کینٛہہ۔ یہِ گژھِ تھاوُن یاد۔ ترٛیٚیِم قٲیدٕ یُس زَن چھُ، سُہ گوٚو یہِ، کَتھ صوٗرتَس منٛز چھُ اَسہِ مُؤنث اَنُن ضروٗری فاعل؟ کَتھ صوٗرتَس منٛز چھُ اَسہِ مُؤنث اَنُن ضروٗری فاعل؟ ییٚلہِ زَن کہِ وٕچھان أسۍ چھِ، سُہ گوٚو یہِ کہِ ییٚلہِ زَن فاعل اسمِ ظٲہِر، فاعل اسمِ ظٲہِر مُؤنث حقیٖقی، مُؤنث حقیٖقی۔ اگر مُؤنث حقیٖقی تۄہہِ ذہنَس منٛز وۄنۍ پیٚیوٕ، مےٚ پیٚیو یاد، اوترٕ کِس کلاسس منٛز ووٚن مےٚ، مؤنث حقیٖقی چھِ تتھ مؤنثس أسۍ وَنان، یتھ منٛز یُس زن مذکر آسہِ، سُہ آسہِ نر جاندار، یُس زن اپوزِٹ أمِس آسان چھُ، سُہ آسہِ مذکر جاندار۔ یہِ چھُ تھاوُن یہِ خاص یاد۔ مؤنث حقیٖقی کتھ چھِ وَنان؟ یعنی نر آسہِ جاندار، زُو دار آسہِ۔ تیٚلہِ ہسا چھُ فعل فاعلس منٛز آسہِ نہٕ فصل کینٛہہ۔ فعل اور فاعل فصل نہ ہو، فعلس تہٕ فاعلس درمیان آسہِ نہٕ فصل۔ زٕ کنڈِشن آسن، اکھ آسہِ فاعل اسم ظاہر مؤنث حقیٖقی، سُہ اسم، سُہ مؤنث یتھ زن نر جاندار آسہِ، اور فعلس تہٕ فاعلس درمیان آسہِ نہٕ جُدٲیی، کٕہٕنۍ لفظ آسہِ نہٕ منٛجس یُس یِمن جُدٲیی کران آسہِ۔ مثال کے طور پر أسۍ نِمو ییٚتھس قامت فاطمۃ، قامت فاطمۃ۔ ییٚلہِ أسۍ یہِ مثال وٕچھو، یہِ قامت یُس چھُ، یہِ چھُ مؤنث، مؤنثُک صیغہٕ۔ کیٛاہ چھُ؟ مؤنثُک صیغہٕ۔ یہِ چھُ واحد مؤنث غایبُک صیغہٕ، قامت۔ اور فاطمۃ، یہِ چھُ چونکہ مؤنث۔ ییٚلہِ زن مےٚ فاعل اسم ظاہر مؤنث حقیٖقی اوٚن، فعلس تہٕ فاعلس درمیان چھُنہٕ کٕہٕنۍ تہِ لفظ یُس یِمن جُدٲیی کرِ ہے، اسی لیے چھُ ضروٗری آسان تَمہِ گرِ اَنُن، یُس زن فعل تُہۍ أنِو، سُہ گژھِ آسُن، شاباش، مؤنث۔ سُہ گژھِ آسُن مؤنث۔ دوٚیِم، اگر فاعل مؤنثس کُن گژھن وول ضمیٖر آسہِ، کیٛاہ؟ مؤنثس کُن گژھن وول کیٛاہ آسہِ؟ ضمیٖر آسہِ۔ مثال کے طور پر أسۍ لیکھو زینب، أسۍ لیکھو زینب۔ تَمہِ پتہٕ ہٮ۪کو نہٕ أسۍ قامہ لیکھِتھ کینٛہہ، اَسہِ چھُ لیکھُن تیٚلہِ سیوٚدُے، شاباش، کیٛاہ؟ قامت۔ کیٛاہ چھُ لیکھُن؟ قامت۔ یعنی ییٚمہِ قامت منٛز یُس یہِ ضمیٖر ہیا کڑو، سُہ ہیا چھُ گژھان مؤنثس کُن۔ لہذا گژھِ ضروٗری فعل ییٚلہِ مؤنث آسہِ، فاعل یُس زن چھُ، فاعل چھُ ضروٗری اَسہِ مؤنث اَنُن۔ کیٛازِ؟ یُس زن ییٚمیُک ضمیٖر گژھان چھُ فعلُک، سُہ چھُ بصورت فاعل ہیا، سُہ ہیا چھُ مؤنث، لہذا چھُ فاعل ضروٗری مؤنث اَنُن۔ یا اتھ صورتن، دۄن صورتن منٛز چھُ ضروٗری، شاباش، کیٛاہ اَنُن اَسہِ؟ مؤنث اَنُن فعل۔ دۄن صورتن منٛز چھُ مؤنث اَنُن فعل اَسہِ ضروٗری فاعلس سۭتۍ۔ تتھ صورتس منٛز ییٚلہِ فعلس تہٕ فاعلس درمیان جُدٲیی آسہِ نہٕ کینٛہہ اور فاعل آسہِ مؤنث حقیٖقی، فاعل آسہِ مؤنث حقیٖقی۔ ییٚلہِ یِم زٕ کنڈِشن آسن، تیٚلہِ تہِ چھُ مؤنث مےٚ فعل اَنُن۔ ییٚلہِ زن فعلُک ضمیٖر گژھن وول فاعلس کُن یُس آسہِ، سُہ آسہِ مؤنث، تتھ صورتس منٛز تہِ چھُ مےٚ اَنُن، شاباش، کیٛاہ؟ مؤنثٕے ضروٗری فاعل۔ مؤنث یعنی یُس زن فعل مےٚ چھُ، یہِ چھُ مےٚ ضروٗری مؤنث اَنُن۔ یِمن دۄن صورتن منٛز چھُ مےٚ فعل ضروٗری مؤنث اَنُن۔ سمجھ آوا؟ اَمہِ پتہٕ ترٛٮ۪ن صورتن منٛز ہسا چھُ مےٚ اختیار، چاہے بہٕ مذکر اَنا یا مؤنث اَنا، ترٛٮ۪ن صورتن منٛز۔ ترٛٮ۪ن صورتن منٛز چھُ مےٚ اختیار، بہٕ چاہے مؤنث اَنا یا مذکر اَنا، ترٛٮ۪ن صورتن منٛز۔ گۄڈٕنِچ صورت کیٛاہ چھِ؟ شاباش۔ گۄڈٕنِچ صورت چھِ ییٚلہِ زن فاعل اسم ظاہر مؤنث حقیٖقی آسہِ۔ اسم ظاہر مؤنث حقیٖقی آسہِ۔ اسم ظاہر مؤنث حقیٖقی آسہِ۔ سمجھ آوا؟ مےٚ ووٚن تۄہہِ وٕنۍ مؤنث حقیٖقی چھِ وَنان یَتھ زَن نر جاندار آسہِ۔ اَمہِ پتہٕ آسہِ فعلس تہٕ فاعلس درمیان فصل۔ شاباش، کیٛاہ آسہِ؟ فصل۔ اگر نہٕ فصل اوس، تیٚلہِ چھُ مےٚ واحد مؤنث فعل اَنُن ضروٗری۔ تیٚلہِ چھُ مےٚ مؤنث فعل اَنُن ضروٗری۔ اگر فصل اوس، تیٚلہِ چھُ مےٚ اختیار۔ تیٚلہِ چھُ مےٚ اختیار کہِ بہٕ چاہے مؤنث اَنا یا مذکر اَنا۔ مثال چھِ لیکھِتھ قرأ یا قرأت۔ قرأ یا قرأت الیوم، قرأ یا قرأت الیوم زینب۔ زینب۔ ییٚتھس وٕچھِو تُہۍ، یِم زٕ چھِ فعل، یہِ چھُ فاعل۔ فعلس تہٕ فاعلس درمیان چھُ فصل۔ سُہ فصل چھُ ترٛاوان الیوم۔ تھوٚوٕ یاد؟ لہذا چھُ مےٚ یتھ منٛز اختیار، بہٕ چاہے مذکر قرأ کرٕ استعمال یا قرأت کرٕ استعمال، دۄنوَے صورت چھِ مےٚ جٲیز۔ اور بیٛاکھ سُہ گوٚو یہِ کہِ اگر ہسا فاعل اسم ظاہر مؤنث غیر حقیقی آسہِ، اسم ظاہر مؤنث غیر حقیقی آسہِ، مؤنث غیر حقیقی چھُ اوا یتھ نہٕ نر جاندار آسہِ کینٛہہ۔ مثال امِچ کیٛاہ چھِ؟ وٕچھِو سا، أسۍ ہٮ۪کو ؤنِتھ طلع الشمس، طلع الشمس تہِ، اور أسۍ ہٮ۪کو ؤنِتھ طلعت الشمس تہِ، طلعت تہِ تہٕ طلعت۔ سمجھ آوا؟ طلعت تہِ تہٕ طلعت تہِ۔ وۄنۍ دٔپِو تُہۍ، أسۍ کِتھ پٲٹھۍ ہٮ۪کو یہِ دۄنوَے کٔرِتھ استعمال؟ کیٛازِ؟ یُس یہِ مؤنث شمسُن چھُ، شمسُن چھُ مؤنث غیر حقیقی، مطلب گوٚو، اگر أمِس أسۍ اپوزِٹ وٕچھو، یُس زن أمِس مسکیوٗناین صوٗرتس منٛز مذکر یِوان چھُ، سُہ نہ سا چھُ نر جاندار کینٛہہ، نہ چھُ سُہ بے جان، نہ چھُ سُہ نر جاندار۔ یہِ چھُ مؤنث تصوراتس منٛز۔ سمجھ آوا؟ یہِ چھُنہٕ ہۄتھ صوٗرتس منٛز مؤنث کینٛہہ۔ لہذا اتھ صوٗرتس منٛز ہٮ۪کہٕ بہٕ مذکر تہِ أنِتھ تہٕ مؤنث تہِ أنِتھ۔ ترٛیٚیِم، ییٚلہِ زن فاعل جمع مکسر آسہِ، شاباش، ییٚلہِ زن فاعل کیٛاہ آسہِ؟ جمع مکسر آسہِ۔ ییٚلہِ زن فاعل کیٛاہ آسہِ؟ جمع مکسر آسہِ۔ بہٕ ہٮ۪کہٕ ؤنِتھ قام، قام، یا ہٮ۪کہٕ بہٕ ؤنِتھ قامت۔ قام یا قامت الرجال۔ سمجھ آوا؟ قام رجال تہِ، قامت رجال تہِ، دۄنوَے ہٮ۪کہٕ بہٕ لیکھِتھ۔ کیٛازِ؟ ییٚلہِ فاعل جمع مکسر آسہِ، اتھ صوٗرتس منٛز تہِ چھُ تۄہہِ اختیار، تُہۍ أنۍتو مذکر أنۍتو یا مؤنث فاعل أنۍتو، دۄنوَے چھِ اتھ منٛز تہِ جٲیز۔ اور لاسٹُک قٲیدٕ یُس زن چھُ، سُہ گوٚو یہِ کہِ اگر ہسا جمع مکسرس کُن گژھن وول ضمیٖر یُس آسہِ، سُہ ہسا گژھِ ضروٗری فاعل واحد مؤنث ٲسۍتن یا مذکر، دۄنوَے ہٮ۪کو أسۍ نِتھ۔ مثال کے طور پر أسۍ لیکھو الرجال قام، الرجال قاموا یا الرجال قامت، الرجال قامت، دۄنوَے ہٮ۪کو أسۍ لیکھِتھ۔ یِم تھٲے تۄہہِ مےٚ فاعلس کینٛہہ یِم زن قواعد چھِ، تِم چھِ تۄہہِ یاد تھاوٕنۍ۔ گۄڈٕنیُک اکھ شروٗعاتُک قٲیدٕ، وۄنۍ کَرٕ بہٕ نِچوڑ یِہُنٛد بیان۔ گۄڈٕنیُک قٲیدٕ پوٚر اَسہِ شاباش فاعلس یہِ، اگر فاعل اسمِ ظٲہِر آسہِ یا ضمیٖر آسہِ، فاعل ہیٚکہِ ٲسِتھ کیٛاہ؟ اسمِ ظٲہِر یا ہیٚکہِ ٲسِتھ کیٛاہ؟ شاباش، ضمیٖر۔ اگر یہِ اسمِ ظٲہِر اوس، اگر یہِ اسمِ ظٲہِر اوس، تیٚلہِ کیٛاہ چھُ مےٚ کَرُن؟ اور اگر ضمیٖر آسہِ، اَتھ ضمیٖرَس پَتہٕ کٔرۍ مےٚ زٕ قٕسٕم، اَکھ گوٚو ضمیٖرِ بارز، بیٚیہِ گوٚو ضمیٖرِ مستتر۔ مستتر۔ ضمیٖرِ بارز، ضمیٖرِ مستتر۔ ضمیٖرِ بارز وَنان یُس نوٚن آسہِ ضمیٖر، ضمیٖرِ مستتر وَنان یُس پوشیٖدٕ ضمیٖر آسہِ۔ اَمہِ پَتہٕ دوٚپ مےٚ، اگر فاعل اسمِ ظٲہِر آسہِ، اگر فاعل اسمِ ظٲہِر آسہِ، تیٚلہِ أنۍزیو ہمیشہِ فاعل مفرد۔ تیٚلہِ أنۍزیو فاعل ہمیشہِ مفرد۔ یعنی فاعلس برونٛٹھ اگر فاعل آسہِ اَنُن، اگر سُہ فاعل نوٚن آسہِ، پانے آسہِ، بذاتِ خود، جیسے أسۍ لیکھو ییٚتھس ضرب زید۔ ہاں، یِتھے پٲٹھۍ اگر أسۍ وَنو ضرب زیدان۔ سمجھ آوا؟ ہاں؟ آ، یہِ چھُ تھاوُن خاص یاد۔ اَمہِ پَتہٕ اگر وۄنۍ فاعل ضمیٖر آسہِ، تیٚلہِ چھُ ضمیٖرس ہیوٗ مےٚ برابر کیٛاہ اَنُن؟ فاعل تہِ اَنُن۔ ضمیٖرس ہیوٗ برابر کیٛاہ اَنُن؟ فاعل۔ یِتھ پٲٹھۍ مےٚ ضمیٖر یہِ آسہِ، فاعل آسہِ، ضمیٖر آسہِ، سُہ چھُ مےٚ مفردس مفردٕے اَنُن، تثنیس تثنیہ اَنُن، جمعس جمعٕے اَنُن۔ اَمہِ پَتہٕ ووٚن مےٚ تۄہہِ دۄن صوٗرتن منٛز ہسا ٲسۍزیو شاباش، دۄن صوٗرتن منٛز چھُ ضروٗری ہمیشہِ تۄہہِ مؤنث فاعل اَنُن۔ گۄڈٕنِچ صوٗرت، اگر مؤنث حقیٖقی آسہِ، مؤنث حقیٖقی آسہِ، فاعلس تہٕ فاعلس درمیان فصل آسہِ نہٕ کینٛہہ، فاعلس تہٕ فاعلس درمیان فصل آسہِ نہٕ، نہ فصل ہو، نہ آسہِ فصل یِمن دۄن درمیان۔ شاباش، تَمہِ گرِ چھُ اَنُن اَسہِ ضروٗری مؤنث فاعل۔ کیٛاہ چھُ اَنُن اَسہِ؟ مؤنث فاعل۔ اَمہِ پَتہٕ اگر ہسا فاعلس سُنٛد گژھن وول ضمیٖر مؤنث آسہِ، یُس زَن فاعلس سُنٛد ضمیٖر یُس أسۍ کَڑان چھِ، مثال کے طور پر أسۍ لیکھو ییٚتھس زینب، اَمہِ پَتہٕ لیکھو أسۍ قامت۔ اَمہِ پَتہٕ کیٛاہ لیکھِ اَسہِ؟ قامت۔ یَتھ قامتس منٛز یُس یہِ ہیا چھُ، اگر تُہۍ سِمپلی وَنہٕ بہٕ تۄہہِ کَتھ، اگر گۄڈٕ تۄہہِ یُس یہِ شروٗعاتَس منٛز ووٚنوُ، أسۍ چھِ وَنان یَتھ مُبتدا تہِ پَتہٕ، مگر سُہ گٔے الگ کَتھ۔ بہٕ چھُس وَنان ییٚتھس چھُ فاعل اَسہِ قامت۔ اَتھ منٛز ییٚلہِ بہٕ نوٗن کَڑٕ ضمیٖر، سُہ چھُ ہیا کِس صوٗرتَس منٛز نِوان۔ سُہ ہیا چھُ فاعل۔ ییٚمہِ گَڑِ بہٕ مؤنث تذکیٖر کَرٕ بصوٗرتِ ضمیٖر، تیٚلہِ ؤنِو تُہۍ ضروٗری یُس زَن کٲم أمۍ سٕنٛز آسہِ، سُہ تہِ آسہِ کیٛاہ؟ مؤنثٕے۔ سُہ تہِ آسہِ کیٛاہ؟ مؤنثٕے۔ یِمن دۄن صوٗرتن منٛز چھُ مےٚ ضمیٖر اَنُن، یہِ، دۄن صوٗرتن منٛز چھُ مےٚ فاعل اَنُن مؤنث ضروٗری۔ یِمو علاوٕ یِم صوٗرت مےٚ چھِ، ترٛےٚ صوٗرت ؤنۍ مےٚ تۄہہِ، اگر فصل فعلس تہٕ فاعلس درمیان فصل اوس، مؤنث حقیٖقی تہِ اگر آسہِ، تیٚلہِ چھُ تۄہہِ اجازت، تُہۍ کیٛاہ أنِو۔ یا جمع مکسر آسہِ، تہٕ تیٚلہِ چھُ تۄہہِ اجازت، تُہۍ کیٛاہ أنِو۔ اگر فاعل جمع مکسر آسہِ یا فاعل آسہِ اسم ظٲہِر مؤنث غیر حقیٖقی، تتھ صوٗرتس منٛز تہِ چھُ تۄہہِ اختیار، تُہۍ کُس فعل أنِو، چاہے مذکر أنۍتو یا مؤنث أنۍتو۔ اور یِمن دۄن صوٗرتن منٛز چھُ تۄہہِ ضروٗری یاد تھاوُن، اَسہِ چھُ مؤنث فعل اَنُن، اور اگر فاعل اسم ظٲہِر آسہِ فاعل، تیٚلہِ چھُ تۄہہِ فعل ہمیشہِ مفرد اَنُن۔ اگر ضمیٖر بارز یا مستتر آسہِ، ضمیٖر آسہِ سِمپلی، تیٚلہِ چھُ تۄہہِ برابر تیُتھُے اَنُن یُتھ زن فاعل آسہِ، فعل تہِ چھُ تیُتھُے اَنُن۔ تہٕ انشاءاللہ تۄہہِ آسہِ یہِ سمجھ آمُت۔ یہِ اوس مرفوعاتو منٛز گۄڈٕنیُک مرفوع، یُس أسۍ وَنان چھِ، یہِ ہسا گوٚو فاعل۔ فاعل گوٚو کٲم کرن وول، یا ییٚمہِ سٕنٛدِ ذٔریعہٕ وَنو أسۍ سِمپلی، ییٚمہِ آیہِ کہِ ییٚمہِ سٕنٛدِ ذٔریعہٕ کٲم آسہِ سمجھ، یعنی وجوٗدس آمٕژ۔ السلام علیکم ورحمۃ اللہ۔